کیل چھ مول پیارن آز کیل چھ موج پیارن آز کہ نہ مے گژھ گۄڈٕ بچہٕ لگن ملٲزم تہٕ أتی کرس نکاح مے گژھ گۄڈٕ بچی انن زینتھ تہٕ أتی کرس نکاح تُہۍ وٕچھو نکاحس کوٗتاہ چھُ یہِ فٲیدٕ ییٚلہِ زٕتووُہ وُہر اگر ایز پر گورمینٹ وٕچھو زٕتووُہ ؤہرِس تام چھِ یِم دَپان نہ سا زٕتووُہ وُہر ہیٚکہِ نِکاح کٔرِتھ اگر زٕتووُہ وُہر شخص نِکاح کَرِ پَتہٕ اگر أمِس اللہ تعالیٰ ہَن اولاد دیُت ییٚلہِ یہِ نِکاح کوٚرمُت پانٛژتٲجی وُہر واتہِ أمِس آسہِ بَچہِ تمہِ ساتَن وُہ وُہر ووتمُت آسہِ نا أمِس آسہِ وُہ وُہر بَچہِ یہِ پانٛژتٲجی ؤریِچہِ زِندگی منٛز یہِ أمِس یہِ بَچہِ واریاہَن کامٮ۪ن بَکار مگر ییٚلہِ یِہوے نِکاح کوٚرمُت چھُ پانٛژوَنٛزاہ ؤری گٔژھِتھ کَران نِکاح پَنٛژاہ ؤری گٔژھِتھ کَران نِکاح اَمہِ پَتَن ییٚلہِ أمِس اللہ تعالیٰ اولاد چھُ سوزان یہِ چھُ پانہٕ آسان پانٛژسَتَتھ بَچہٕ آسان پَنٛداہ یَتھ عُمرِ منٛز أمِس پانٛژسَتَتھ ؤرِس بُزرگَس گژھِ ہے بَچہِ یُن بَکار أمِس چھُ تَتھ عُمرِ منٛز تہِ پیٚوان بَچے پالُن